مولوی صٲب کرُن داخل یہِ جنت، تختِ قبر کر پُرنوٗر۔ الہی خداوندا، کٔرِو تِمن سۭتۍ بدلہٕ سٲری تیٚلہِ مظلوٗمِ کربلا۔ یِم یور آمٕتۍ ییٚتہِ امام حسین مجلسہِ منٛز، زَنہِ مرد، صغیٖر کبیٖر، خداے خدا سارنٕے دینی دُنیا حاجات روا۔ یِم بے روزگار جوان چھِ، الہی خدا تِمن کر عزتُک روزگار عطا۔ سانٮ۪ن کورٮ۪ن لٔڑکن کر دینی و دُنیاہُک علم و بہار کرُکھ عطا۔ الہی خداوندا، یِم سٲنۍ زائرین تھاو باصحت و باسلامت۔ الہی خداوندا، سون مولوی صٲب تھاو صدرِ محترم باصحت و باسلامت۔ بر محمد و آل وسلم۔ تعظیم تھاو فاطمہ زہرا سلام اللہ علیہا۔ تعظیم تھاو، یہِ چھُ مجلس پیغمبر کربلا ژوٗرِم امام علیہ الصلوۃ والسلام کِتھ کٔنۍ اوس پننِس سرِ مبارک نِوان بٲبس کُن۔ أسۍ کیٛاہ چھِ؟ کٲنٛسہِ ہُنٛد دِل بجا اَنُن اوسُم بدل کینٛہہ پنُن مولاہَس مُتعلِق۔ مگر یژھان چھُس نہٕ کٲنٛسہِ ہُنٛد دِل گوٚژھ ہَچہِ گژھُن۔ تٔمِس سۭتۍ تھٲیِن باصحت و باسلامت۔ یِم دوٚپمَن، یِتھ کٔنۍ پَرَن۔ اَتھ منٛز تہِ آسہِ اِنشاءاللہ فاطمہ زہرا سٕنٛز مسلم۔ مولوی صٲب کِتھ کٔنۍ کَرن یَتھ دُنیاہَس منٛز زِندگی بسر؟ سِمپل زِندگی اوس گُزاران۔ یِتھ کٔنۍ سٲنۍ مولا امیر المومنین اوس زِندگی بسر کران، تِتھ کٔنۍ اوس سون مولوی صٲب، خداوندِ کریم کٔرِنس جنت الفردوس کٔرِنس عطا۔ کِتھ کٔنۍ اوس پنٕنۍ زِندگی گُزاران؟ أسۍ تہِ ٲسۍ تٔمِس نِش وۄتھان بیٚہوان۔ کِتھ کٔنۍ اوس بیٚہوان آسان تَتھ مجلِسہِ منٛز؟ تٔمِس اوس نہٕ آسان دگرٕ وگرٕ کِہیٖنۍ، پَتہٕ آسہِ تھزر، پَتہٕ آسہِ تَتھ نہ۔ تٔمِس تہِ اوس آسان پٔتۍ کِنۍ اَکھ تٔکیہِ، اور یہِ مہمان، تٔمِس تہِ اوس آسان سُے تٔکیہِ۔ کِژھ زِندگی گژھان، کیُتھ دیُتُن یَتھ قومَس اَکھ سرمایہ اَکھ ترٛووُن یَتھ قومَس منٛز۔ یِتھ کٔنۍ وٕنکیٚس مدینہ پبلک سکوٗل چھُ چلان، تَتہِ غریٖب بَچہِ پَران، یتیٖم بَچہِ پَران، تِمن کِتھ کٔنۍ سہارا میلان اَمہِ مٔنٛزۍ، سُہ چھُ مولوی صٲبن دیُن تِمن۔ اَسہِ پَزِ وِزِ وِزِ سُہ یاد تھاوُن۔ خداوندِ کریم کٔرِن تٔمۍ سٕنٛز قبر پُرنوٗر۔ کۭتیٛاہ لٔڑکہٕ وٕنکیٚنَس یِم بے روزگار لٔڑکہٕ ٲسۍ، PhD کٔرِتھ، MA کٔرِتھ، M.Ed کٔرِتھ لٔڑکہٕ، وٕنکیٚس تِمن سکوٗلن منٛز پَران، پَنُن نوکری کران، پَنُن گُزارٕ کران۔ تِم تہِ کۭتیٛاہ، تِمن روزگار تہِ گوٚمُت۔ خداوندِ کریم کٔرِنس جنت الفردوس عطا۔ یہِ پنٕنۍ دِل واتناوو أسۍ۔ أسۍ چھِ سماوت وٕنکیٚنَس آز برسِ مولوی صٲبَس۔ مگر دُنیا نہٕ کٲنٛسہِ ہُنٛد۔ علی المومن کٔرۍزیون یاد، علی اکبر کٔرۍزیون یاد، جناب عباس کٔرۍزیون یاد، پنُن دِل واتنٲوِو۔ پُشتِ پانہٕ۔ نتہٕ کورِ مٲلِس، وۄنۍ روزِ ییٚتہِ کھڑا۔ أسۍ ہسا بلاے لگو آگ سانیو۔ آگ سانیو، أسۍ ہسا بلاے لگو آگ سانیو۔ بلاے لگو آگ سانیو۔ سانیو، ٹھوٗلۍ اوسُے پکوان۔ ہے، جایہِ جایہِ دِوان نیزٕ دَدَے۔ اَتھ نٲزِس پتہٕ پتہٕ کۄس ٲس؟ أتی روز کھڑا، ووٚنمَے، أتی روز کھڑا۔ ٹھوٗلۍ اوسُس سَگہِ پھٔٹِس، اوس پھَٹہِ رٔٹِتھ۔ میانہِ پۄترا، بہٕ کھٔسۍ۔ ہے میانہِ پۄترا، ہے بہٕ آسہٕ کھۄژنہٕ وٲرٕے پکان۔ مےٚ چھِ تِم کٔنٛڈۍ ژھٕنان۔ عالمس پنٕنۍ رحمت۔ یہِ مجلس کٔرِن مجلس رحمانی۔ یور مانسٕے اور جمع کرن وٲلۍ۔ جناب بناو نیک حاجات روا۔ حاجات روا۔ یُس شاد پھیوٗر دۄہس ترٛیٚیہِ پھیٖرِ لچھِ۔ یُس شاد پھیوٗر دۄہس ترٛیٚیہِ پھیٖرِ۔ یُس شاد پھیوٗر دۄہس ترٛیٚیہِ پھیٖرِ۔ دوٚیِم ضربا۔ وُنہِ ٲسِو بوزان۔ مگر پرنس تل تہِ اوس واتُن، تل تہِ اوس۔ سٲری دۄہ گٔے وٕچھِنۍ فاطمہ زہراہس سلام اللہ علیہس۔ آفتاب بدنہٕ۔ امام حسین نور بدن۔ ییٚلہِ حظ ییٚلہِ سرا آے خداے، کِتھ پٲٹھۍ چھُ صاحبِ کرم خدا سٕنٛدِس رحمت مغفرت منشی صفدرس۔ دپان اَمہِ ساتہٕ صدا دیُن حسین گوٚو شہیٖد میدانِ کربلا۔ آے کتہِ ہے آرام کِس کوتر ماجہِ۔ خاکا بنہ خاک لٔگِتھ پتہٕ بہٕ۔ دپان روٗدِس وۄنۍ۔ ووت تتھ بدنس تل کران دل شاہ تہٕ پھٲلۍ۔ مگر تام پیٚیہِ نظر أمِس پوتٕر ماجہِ۔ خۄدا تھٲیِو پوتٕر صاحبہ۔ أمِس پوتٕر ماجہِ رٔچھۍ یہِ دِل۔ دَپان تام پیٚیہِ نظر پوتٕر ماجہِ۔ کِتھ پٲٹھۍ چھُ ووٚنمُت صاحبِ کلامن؟ آے تانۍ وُچھ تِم ژٔٹۍ مٕتۍ گُرۍ، پوتٕر ماجہِ اَتھٕ موٗرۍ۔ مگر اِسناد وُچھ، اِسناد ؤنِس وٲتِتھ۔ آہ، پوترو، تَمہِ ساتہٕ گٔے ژھۄپہٕ۔ کیٛازِ تَتہِ اوسُے نہٕ کٕہٕنۍ۔ حافظ صٲب میٛانہِ، مےٚ ٲس پتہ۔ حافظ صٲب میٛانہِ، ژےٚ ٲسٕے اُمید جناب عباس صٲبَن سٕنٛز، سُہ اوسُے صراطس پٮ۪ٹھ وولان۔ ژٕ وٕچھو حضرت اللہ صٲب وۄنۍ۔ آہ، پوترو، تس جبیٖنِ مُبارکس۔ دَپان یِتھَے پٲٹھۍ واتنووُکھ عمر ابن سعدس نِش۔ دَپان یہِ شوٗرُکھ دِوانَس منٛز۔ پَکان چھُ، پَتہٕ چھُ گژھان۔ دَپان دوٚپنَس، کیٛاہ ژٕ اَکھ اَکھ پٲٹھۍ؟ دوٚپنَس، ژٕ کیٛاہ چھُکھ نیک کران؟ دوٚپنَس، ژٕ چھُکھ مےٚ بوزان؟ پَتہٕ عمر ابن سعدس برونٛہہ واریاہ پرٛژھنَس، مگر گۄڈٕ ووٚننَس، واریاہ ووٚننَس، مگر گۄڈٕنِچ کَتھ پرٛژھنَس۔ مےٚ وَن تہٕ کِتھ پٲٹھۍ، مےٚ وَن تہٕ کَتھ کِتھ پٲٹھۍ کَتھ کِتھ ووٚن مےٚ یِوان کینٛہہ۔ دَپان، شروٗع چھِ سِتارو۔ آ، کیٛاہ وَنان کہِ بہٕ چھُس وَنان، یہِ ہسا چھُ یہِ۔ سلام شُکر۔ وَن حظ، ذاکر صٲب، ہے، ذاکر صٲب، بیٚیہِ وَن حظ۔ کیٛاہ چھُ وٕچھان اِمام حسین علیہ السلام؟ مگر کیٛاہ چھُس وَنان شوٗر؟ دوٚپنَس، سادو، مےٚ ووٚن پوشہِ سادو، مےٚ ووٚن وَن زیادٕ برٛونٛہہ کَنہِ۔ کیٛاہ کَرِ اِمام حُسین مومِن؟ کیٛاہ کَرِ اِمام حُسین 2000 پَتہٕ آسہِ ووتمُت؟ دوٚپنَس، سادو، کیٛاہ وَنَے سادو؟ سٲری ؤنِو، تَمہِ ساتہٕ۔ شان پننِس نبی علیہ الصلوۃ والسلام کرو پانٛژھ صلوات۔ امام مبینہ، تاج الامینہ، صلوات۔ یُس وَنہِ پٔتمن گیٖتن امام حسین۔ عرض کران، کِتھ کٔنۍ وٲتۍ یِم ژور پنجتن میدانِ کربلاہس منٛز۔ کران واویلا۔ یِمو مجلس ہُنٛد سایہِ کوٚرمُت چھُ، بیٚیہِ یِم یور آمٕتۍ چھِ جناب زہرا سٕنٛدِ لولہٕ، خصوٗصاً مولوی صٲبَس پٮ۪ٹھ سوزو سورہ مبارکہ فاتحہ پٔرِتھ۔ غير المغضوب عليهم ولا الضالين. بسم الله. بسم الله الرحمن الرحيم. أحد الله الصمد، لم يلد ولم يولد ولم يكن. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر، وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم. غریب بیمارِ کربلا سوزو بیمارن شفایت خٲطرٕ بلند صلوات۔ یُس برونٛہہ کنہِ اَسہِ وٕنکیٚنَس شمع چھِ مولوی صٲب، أمۍ سٕنٛدِس صحت سلامتی خٲطرٕ سوزو اکھ بلند صلوات۔ مختصر تُہنٛدِس خدمتس منٛز کینٛہہ کلمات۔ یا اَسہِ تہِ روزِ جناب زہرا راضی و رضا۔ لکھان شہید ثالث منٛز مجالسس۔ ونان یاے یاے برمکی گیو جابر۔ جناب۔ گیو گۄڈٕنی زیارتس آگس امام حسینس۔ بہٕ تہِ اوسس۔ گیو گۄڈٕنی زیارتس آگس امام حسینس، بہٕ تہِ اوسس۔ کُنہِ وِزِ بہٕ مٲلِس سفر کٔرِتھ، سفر وٲتۍ کربلا نٮ۪بر، تتہِ ترٛوو گاڈو۔ کوٚر برپا خیمہٕ تہٕ خرگاہ۔ مےٚ عیال تہِ اوس ہمراہ، بہٕ تہٕ بیٚیہِ جٲبِر بیٖٹھۍ یتھ کَن۔ تُہۍ چھِو آمٕتۍ زیارتس امام حسینس یور۔ مگر بہٕ لگے بلاے مورے مورے۔ کیٛاہ ٲسۍ یِم ونان؟ أسۍ تہِ چھِنا آمٕتۍ آز جناب زہرا سٕنٛدِس زیارتس، امام حسین سٕنٛدِس زیارتس۔ مگر سٲری روٗدۍ امام حسین سٕنٛدٮ۪ن لولن بر زبان۔ أسۍ دپان کرو زیارت۔ خدایا۔